یونٹ چھِ اَسہِ چَلان اِموشَنٕز ڈیٹ چھِ آز کاہ ساس زٕ ساس وُہ کلاس چھُ الیوَنتھ سَبجَکٹ چھُ ایجوکیشَن ٹاپِک چھُ وَٹ اِز دَ اِمپاٹَنٕس آف اِموشنَل ٹرٛینِنٛگ اِموشنَل ٹرٛینِنٛگَن کُس اہمیت چھُ اَمیُک آنسَر چھُ اِموشَنٕز اینٛڈ فِزِکَل ہٮ۪لٕتھ اِموشَنٕز اینٛڈ فِزِکَل ہٮ۪لٕتھ دَپان اِموشنَل ٹرٛینِنٛگ کیٛاہ چھِ اَسہِ بَچَن دِنۍ یوٗتاہ بَچَن ہٕنٛز اِموشَنٕز آسَن ٹھیٖک یوٗتاہ اِموشَنٕز أسۍ کَروکھ صحیح بَچَن ہٕنٛز اِموشَنٕز میٖنٕز گوٚو جذبات مطلب اِہِنٛدۍ جذبات پَکناووکھ أسۍ پازِٹِو ٹرٛیکَس کُن تیوٗتاہ ہَسا روزِ یِہُنٛد فِزِکَل ہٮ۪لٕتھ صحیح گوٚو فِزِکَل ہٮ۪لٕتھ یُس چھُ فِزِکَل ہٮ۪لٕتھ چھُ ڈِپٮ۪نٛڈَس کَران اَپان اِموشَنٕز گوٚو فِزِکَل ہٮ۪لٕتھ چھِ کَران ڈِپٮ۪نٛڈ اَپان اِموشَنٕز مثلاً وی نوٹ آلموسٹ ڈیلی دیٹ جوٗرِنٛگ اےٚ فِٹ آف اینٛگَر اگر ہَسا کانٛہہ شخص کانٛہہ بَچہِ آسہِ فِٹ آف اینٛگَر غُصکِس موٗڈَس منٛز أمۍ سٕنٛز اِموشَنٕز آسَن شرارتٕکِس موٗڈَس منٛز گوٚو نَگیٹِو کِس حالتَن منٛز دَپان وی ڈونٛٹ فیٖل ہَنٛگری سُہ شخص چھُنہٕ محسوٗسٕے دۄہَس کَران بہٕ کیٛاہ چھُس بَچہِ ہُتھ تِکیٛازِ أمۍ سٕنٛز اِموشَنٕز یِم چھِ آسان تِم چھِ آسان گٔمژٕ نَگیٹِوَس منٛز تِم چھِ آسان اینٛگرِ کِس صوٗرتَس منٛز غُصکِس صوٗرتَس منٛز دَپان اَوَر ڈٮ۪سِشَن اِز اَپسٮ۪ٹ ڈٮ۪سِشَن تہِ چھِنہٕ تیٚلہِ گژھان کِہیٖنۍ گوٚو اِموشنَل ٹرٛینِنٛگ چھِ اَسہِ بَچَن دِنۍ ییٖژاہ اِہِنٛز اِموشَنٕز آسَن بَٹ بیلَنسَس منٛز تیوٗتاہ ہَسا روزِ مطلب یِہُنٛد تھِنٛکِنٛگ تہِ بیلَنسَس منٛز تیوٗتاہ ہَسا کھٮ۪ن چٮ۪ن تِم بیلَنسَس منٛز تیوٗتاہ پَرَن سبق تِم بیلَنسَس منٛز تیوٗتاہ روزَن تِم گَرِ تہِ بیلَنسَس منٛز تیوٗتاہ گِنٛدَن تِم بیلَنسَس منٛز تیوٗتاہ گژھن تِم سکوٗل تہِ بیلَنسَس منٛز گوٚو بیلَنٕس بَڑِ تیٚلہِ ییٚلہِ اِموشَنٕز آسَن بیلَنسَس منٛز فِزِکَل ہٮ۪لٕتھ تہِ روزِ بیلَنسَس منٛز اگر اِموشَنَن دٔج بیلَنٕس فِزِکَل ہٮ۪لتھَس تہِ دَجہِ ڈَلہِ تیٚلہِ اَکھ بیلَنٕس اَکھ تہٕ لِہٰذا چھِ لٲزمان اَکھ ٹرٛینِنٛگ اَکھ دِنۍ بَچَن کہِ اِموشَنٕز یِم چھِ یِم تھٲیِو سُہ پوٗرٕ اَسہِ پَزَن تِہِنٛز اِموشنَل تِژھ ٹرٛینِنٛگ دِ اَتھ چھِ سُہ اَکھ اہمیت اَکھ اَتھ چھِ سُہ اَکھ وَصف اَکھ یا خصوٗصیات اَکھ کہِ ییٖژاہ اِموشَنٕز آسَن أہٕنٛز بیلَنسَس منٛز فِزِکَل ہٮ۪لٕتھ تہِ روزِ بیلَنسَس منٛز لِہٰذا پَزِ اَسہِ ٹرٛینِنٛگ یِمَن دِنۍ کہِ اِموشَنٕز پَزَن اَسہِ تِہِنٛز بیلَنسَس منٛز تھاوٕنۍ یا دوٚیِم پویِنٛٹ چھِ اَتھ اِف آلمو آف اِف اِموشنَل ہٮ۪لٕتھ اِز ناٹ ساوُنٛڈ اگر نَسا اِموشنَل ہٮ۪لٕتھ آسہِ ساوُنٛڈ کینٛہہ گوٚو اِموشَنٕز تہٕ فِزِکَل ہٮ۪لٕتھ چھِ پانہٕ ؤنۍ اَکھ جوڑ اَکھ کَنٮ۪کشَن اَکھ ساوُنٛڈ آسہِ نہٕ کِہیٖنۍ دَپان اِف اِموشنَل ہٮ۪لٕتھ اِز ناٹ ساوُنٛڈ فِزِکَل ہٮ۪لٕتھ وِل ناٹ بی ساوُنٛڈ آیدَر دَپان تیٚلہِ نَسا روزِ نہٕ فِزِکَل ہٮ۪لٕتھ تہِ ساوُنٛڈ کِہیٖنۍ گوٚو پرٛٮ۪تھ کٲنٛسہِ اِنسانَس سُہ چاہے کَلاس روٗمَس منٛز بَچہِ چھُ یا اٮ۪ڈَلٹ چھُ یا أسۍ تہِ چھِ اَتھ منٛز اِنوالو گژھان یوٗت أسۍ اِموشَنٕز تھاووکھ پَنٕنۍ بیلَنٕس منٛز پَنٕنۍ جذبات تھاووکھ بیلَنسَس منٛز سون فِزِکَل ہٮ۪لٕتھ تہِ روزِ بیلَنسَس منٛز اَسہِ گژھِ ڈایجَسشَن تہِ اَسہِ گژھِ پرٛٮ۪تھ کانٛہہ چیٖز مطلب گین تہٕ أسۍ ہَسا ہٮ۪کو پرٛٮ۪تھ کٲنٛسہِ سۭتۍ کَتھ باتھ تہِ ٹھیٖک کٔرِتھ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ کَرو أسۍ ورتاو تہِ ٹھیٖک سون بِہیویَر تہِ ہَسا روزِ ٹھیٖک گوٚو اِموشنَن پٮ۪ٹھ چھِ ڈِپٮ۪نٛڈ کَران تیٚلہِ فِزِکَل ہٮ۪لٕتھ گوٚو فِزِکَل ہٮ۪لٕتھ تہٕ یہِ اوس أسۍ موضوٗع.